انت ربی انت حسبی یا ودود، یِم تہِ ہسا چھِ یہِ ذِکرٕے کران۔ نیست جز افسردگان ذوقِ سماع۔ نیست جز افسردگان ذوقِ سماع۔ افسردگان ورٲے یِم زَن افسردٕ آسن، افسردٕ خستہٕ دِل آسہِ، تِمنٕے چھُ سماہُک ذوق آسان۔ ورنہ عالم کَے گرفت ای سرور۔ اگر سٲری گژھن أکسٕے رَزِ، عالمس کیٛاہ بنہِ؟ ہاں؟ اگر سٲری گژھن أکسٕے رَزِ، عالمس کیٛاہ بنہِ؟ مگر کیٛازِ یِم چھِ کَسہٕ؟ اکھ گٔے چشم، یہِ چھِ عام سارنٕے چشم، ہاں؟ یہِ چھُ چارپاہس تہِ، یہِ چھُ نٮ۪برٕ کَنہِ دٔرِندَس تہِ، پٔرِندَس تہِ۔ بیٛاکھ گٔے یہِ أچھ چھِ سارنٕے۔ أچھ پَتہٕ گٔے چشم۔ أچھ پَتہٕ گٔے چشم۔ سُہ گوٚو ییٚلہِ پیوَنٛد گژھان، دَپان چھِ پیوَنٛد ترٛاوان، اَصٕل ترٛٲوِم پیوَنٛد ترٛاوَن وٲلۍ چشم۔ پَتہٕ چھُ یہِ پھۄلان، بَنے دیٖد۔ کیٛاہ بَنے؟ دیٖد۔ پَتہٕ چھُ اَتہِ پٮ۪ٹھ پَکان، بَنے بی یُبصر۔ یَتھ فرمووُکھ، تِہُنٛد وَنُن ہسا گوٚو میون وَنُن۔ تِہٕنٛز أچھ گٔے میٲنۍ أچھ، تِہِنٛدۍ کَن گٔے میٲنۍ کَن۔ ہاں؟ تِہُنٛد بولُن گوٚو میون بولُن۔ تِہُنٛد پَکُن گوٚو میون پَکُن۔ ہاں؟ مگر تیٚلہِ ییٚلہِ یِم آسن، امام العالم فرماوان أکِس جایہِ، یہِ ہسا اوس یُتھُے یہِ مدارج النبوتس منٛز چھُ یہِ کلام۔ امام العالمس اوس ہمسایہ اکھ، سُہ اوس راتھ کیُتھ وۄتھان، ییٚمہِ ساتہٕ یہِ تہجدس وۄتھِ ہے، ییٚمہِ ساتہٕ یہِ وۄتھان اوس، یہِ اوس سامانہ اکھ وایان، دپان ظٲہِر ہسا اوس سُہ عوٗد۔ عوٗد تہِ چھُنہ سامان۔ کیٛاہ سامانہ اوس یہِ وایان، مگر مُمکِن چھُ أمِس آسہِ ہے غرض، أمِس گوٚژھ حرجہِ گژھُن اَتھ ذِکرِ تہجدس، ذِکرِ طاعتس۔ یہِ ہسا یَس کال یَتھ گوٚو امام العالمس گوٚو عادت، سُہ بنیو یہِ عٲدی۔ اَکہِ دۄہ وُچھُن، اَتہِ وُچھُن نہٕ یہِ، اورٕ آو، اَمہِ دۄہ اوس نہٕ یہِ سازا وازا کُنہِ۔ یہِ گوٚو، أمۍ کوٚر صُبحَس معلوٗم۔ دوٚپنَس، "ہے، آز کیٛاہ دٔلیٖل؟ آز نَے اوس نہٕ یور سازا کُنہِ۔ تہٕ یہِ کیٛاہ دٔلیٖل؟ تٔمِس چھا خٲرٕے؟ یُس یہِ وایان اوس، تٔمِس چھا خٲرٕے؟" یہِ اوس یہوٗدی، گوٚوس ژھانٛڈنہِ۔ یہِ اوس جیل۔ گوٚوس ژھانٛڈنہِ، یہِ اوس جیل۔ کینٛہہ دَپان بٮ۪مار چھُ، کینٛہہ دَپان جیل اوس۔ گوٚو پَلو پوشاکھا لوگُن تہٕ گوٚو اوٚنُن مۄکلٲیِتھ۔ دوٚپُس، "کر ژٕ